افسوس، افسوس، افسوس سٲنِس اتحادس۔ شیعن ہٕنٛدِس امام باڑس منٛز آو راتھ دھماکہٕ اکھ کرنہٕ، یتھ منٛز زن واریاہ شیعہ بٲے شہید گٔے، ہتہٕ واد گٔے زخمی۔ مگر افسوس سٲنِس اتحادس۔ تُہۍ وٕچھِو کٔشیٖرِ منٛز کۭژاہ مذمت کٔر اتھ پٮ۪ٹھ ییٚتہِ کیو نیوٕز چینل والیو۔ تُہۍ وٕچھِو، کالہٕ ییٚلہِ یہِ نیوٕز مےٚ وٕچھ، تَمے ساتہٕ کوٚر مےٚ اکھ ویٖڈیو اکھ اپلوڈ، تِکیازِ یِم تہِ زن نیوٕز چینلہٕ چھِ چلاوان یا یِم تہِ زن انفلوئنسر چھِ، یِمن چھِ اکھ ذِمہٕ وٲری آسان شانن پٮ۪ٹھ۔ اگر کُنہِ تہِ جایہِ کانٛہہ غلط کٲم گژھِ، یِمن چھِ اتھ پٮ۪ٹھ آواز تُلٕنۍ۔ مگر مےٚ چھُ بڑٕ افسوس، مےٚ وٕچھ نہٕ تَمہِ آیہِ تُج ییٚتہِ آواز یِمو نیوٕز چینلہِ والیو یا ییٚتہِ کیو مولویو، یا تِم دِہن اتھ پٮ۪ٹھ بیان۔ ژھۄپہٕ کٔرِتھ چھِ، ژھۄپہٕ کٔرِتھ چھِ۔ افسوس سٲنِس اتحادس۔ تُہۍ ؤنۍتو خۄدارا اکھ کتھ، تۄہہِ ما چھُو پَے ظاہرا یِم مارن شیعن امریکہ، اسرائیل، بیٚیہِ یِمن غدارن، یِم زن پٲکِستانس منٛز غدار چھِ، یِمن سۭتۍ کتھ کٔرِتھ مارن یِم شیعن تہٕ پتہٕ کیٛاہ ترٛاوَن یِم سُنین؟ یاد تھٲیزیو، یِمن چھِ شیعہ تہِ دُشمن، سُنی تہِ دُشمن، اسرائیلس تہٕ امریکہس۔ وۄنۍ چھُ اکھ چیٖز، شیعن چھِ زیادٕ دگ وۄتھان، شیعن چھِ زیادٕ دگ وۄتھان آلِ رسول ہٕنٛز۔ مےٚ وٕچھ نا وۄنۍ، مےٚ تہِ وٕچھ وۄنۍ، یِمن چھِ زیادٕ دگ وۄتھان۔ پوٚز گژھِ وَنُن، بہٕ چھُس پانہٕ سُنی، مگر شیعن چھِ زیادٕ دگ وۄتھان، یِم چھِ زیادٕ پان ماران۔ یہِ وٕچھِو تۄہہِ پوٗرٕ فلسطیٖنس منٛز۔ فلسطیٖنس منٛز چھِ 95% سُنی، شیعو مور زیادٕ پان، تَوَے لٔگۍ یِم بٕتھِ۔ وٕنکیٚنَس چھِ امریکہُک، اسرائیلُک یِہوٚے پروگرام، گۄڈٕ ژھٕنوکھ شیعہ مٲرِتھ، پتہٕ مارن یِم سُنین تہِ۔ یہِ تھٲیزیو سُنیو یاد، یاد تھٲیزیو۔ وٕنکیٚنَس گٔژھ اَسہِ اَکٕے آواز آسٕنۍ، اَکٕے کَتھ آسٕنۍ۔ أسۍ کیٛازِ دِمو نہٕ پٲکِستانَس خلاف بیان؟ وجہ کیٛاہ چھُ؟ تِمو کیٛازِ کٔر یہِ بے ہودہ حرکت؟ یِم زَن تَتِکۍ جنرل چھِ، یِم زَن تَتِکۍ حُکُمران چھِ، تِمَے اسرائیلَس تہٕ امریکہَس سۭتۍ چھِ رٔلِتھ، تِمَے ڈالر چھِ رَٹان۔ تِمَن ہے ایٹم بم اوس، وۄنۍ کُس سۄچھ چھُ تَمہِ ایٹم بمُک؟ کترٲیِکھ فلسطیٖنَس منٛز سٲنۍ مُسلمان بٲے۔ تَلہٕ سا وۄنۍ کُس سۄچھ چھُ تِمَن، کُس کوٚر سۄچھ، ییٚمہِ پٲکِستانُک کُس سۄچھ کوٚرنَکھ؟ تَمہِ کھۄتہٕ ایرانٕے چھُ بہتر، ییٚمِس نہٕ ایٹم بم چھُ کِہیٖنۍ، ییٚمۍ زَن میٖزایل چلٲے۔ پاکستان، یہِ پزِ مانُن، یِم زن پاکستانٕکۍ لُکھ چھِ، یِم چھِ بے غٲرت لُکھ۔ یِمن منٛز چھنہٕ بالکل غٲرت۔ تتہِ چھِ بالکل امریکی حکوٗمت وٕنکیٚنس چلان۔ یِمو بے غٲرتو تھاونو عمران خان بنٛد۔ عمران خان تھاونووُکھ بنٛد یِمو بے غٲرتو۔ وٕنکیٚنس چھِ تتہِ امریکہٕچ حکوٗمت پاکستانس منٛز۔ تۄہہِ ما چھُو پَے ظاہرا پاکستانٕکۍ تِم چھِ مُسلمان، تِم چھِ اَسہِ دوس؟ تِم چھِنہٕ دوس۔ تِم چھِ تَتہِ، یہِ چھِ بالکل، تَتہِ چھِ امریکی گورمٮ۪نٛٹ۔ یِتھ کٔنۍ وٕنکیٚنَس قطرَس منٛز چھِ امریکی گورمٮ۪نٛٹ، تَتہِ چھِ امریکہٕکۍ اَڈٕ۔ یِتھ کٔنۍ وٕنکیٚنَس سعودی عربیہَس منٛز چھِ امریکہٕکۍ اَڈٕ، یِتھ کٔنۍ باقیَن مُسلِم کنٹرٛیَن منٛز چھِ امریکی اَڈٕ۔ تُہۍ ژھٕنِو اَتھ کَتھِ۔ یِم چھِ غدار، یِم چھِ امریکہَس سۭتۍ رٔلِتھ، یِم چھِ اسرائیلَس سۭتۍ رٔلِتھ۔ وٕنکیٚنَس چھِ تِم یِمَن سپورٹ کران، سعودی عربیہَس، قطرَس، عمانَس، پاکستانَس، یا یِمَن چھِ تِم وٕنکیٚنَس سپورٹ کران۔ مگر تِم مارَن گۄڈٕ شیعن، یہِ تھٲیزیو یاد، پَتہٕ گالَن تِم اَکہِ اَکہِ سُنیَن، أکِس سُنیَس تہِ ترٛاوَن۔ تِمَن چھِ، یُس تہِ کلمہٕ پَرِ، سُہ چھُ دُشمَن امریکہُک بیٚیہِ اسرائیلُک، یاد تھٲیزیو۔